سٲری جوان کۄٹھٮ۪ن پٮ۪ٹھ بشوقِ جناب زینب سلام اللہ علیہا۔ چھُم بٔرِتھ لویہِ سیٖنہٕ وَنناے تہِ۔ کٔرِتھ ہاوسا۔ صلوات۔ سُہ مانے یاسین طورا و طور۔ صلوات۔ تس معراج پٲرِتھ بُراق تہٕ تس معراج پٲرِتھ بُراق۔ اوس پیادَے حضرت موسیٰ، کھورُکھ زن طورس تہِ۔ حضرت موسیٰ آو ندا۔ وۄنۍ ووٚن موازُن نعليك فاخلع۔ تَلہٕ حض وۄنۍ ووٚن موضوع مقدسہ۔ یہِ چھےٚ وادی مقدسہ۔ صلوات۔ اوسُس پکُن ننوروے دستورا دستور۔ کوٚر سیرِ عالمِ بالا سرفرازن حضرت۔ عالمِ بالا سرفرازن حضرت نالینہِ سان عرشس قدم زن سپُد۔ خدا کٔرِنو با دوستدارانِ علی مرتضی علیہ السلام محشوٗر۔ بوٗزتو ڈیٖشِتھ نوٗرِ حق منجلی۔ صلوات۔ تُہۍ ؤنِو سورُے مِصرٕ بشوقِ جناب زہرا سلام اللہ علیہا۔ بوٗزتو ڈیٖشِتھ نوٗرِ حق منجلی۔ صلوات۔ محبوب ڈیٖشِتھ نوٗرِ حق منجلی۔ چھُ لیکھان، بوٗزتو حضرت موسیٰ، صلوات۔ بوٗزتو حضرت موسیٰ اَکہِ ذرٕ پیوٚو بے ہوش۔ محبوب، معٲفی دیٖزیو، امام حسین تہِ چھُ کُنہِ جایہِ ما گژھِ مےٚ لغزش وننس منٛز کٲم۔ بوٗزُم زِ عمرِ سارِ یَلہٕ ترٛٲوِتھ عمران موسیٰ۔ اَتھ ؤنِو وۄنۍ موضوع یہِ قرار، پتہٕ دیٖزیو دعوا۔ آرزو کیٛاہ آرزو کران عمرِ سارِ حضرت موسیٰ علیٰ نبینا علیہ السلام۔ حضرت صلی اللہ علیہ وآلہ وسلم، مےٚ تہِ پننٮ۪ن گارے بختَے مےٚ دارے اُمتٮ۪ن سۭتۍ۔ وۄنۍ گوٚو موسیٰ یوٚدوَے موسیٰ۔ صلوات اوٚن موضوع۔ وۄنۍ گوٚو موسیٰ یوٚدوَے موسیٰ۔ وۄنۍ ووٚن موضوع لوٚگُے میون گرٕ بار فدا۔ آبرو زن نیٖلہِ مصرس سپُد۔ اما محبو روٗد نیٖلہِ فلکس روٗد۔ آوُن موضوع تُہنٛدِس ڈالنس، صلوات پٔرِو۔ محبو روٗد نیٖلہِ فلکس روٗد۔ آبرو تُہُنٛد عبور مرور۔ کوٚرُن ییٚلہِ دستِ بیعتِ انعام خیرالانام۔ صلوات۔ حض ؤنِو بشوقِ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم، یدِ بیضا لوٚبُن یدِ الہی۔ الہی خداوند، الہی خداوندا قسم چھُ صلحا، شہدا، شہدا، شہدا بدر، شہدا میدان کربلا، یتھ مجلس سوز پنُن رحمت۔ آمین۔ مجلس کر مجلس بابرکت۔ آمین۔ مجلس کر مجلس نورانی۔ آمین۔ مجلس کر مجلس رحمانی۔ آمین۔ یِم یور مرثی بوزِ آمٕتۍ زنان مرد صغیر کبیر، جوان گرن منٛز چھا یِنہٕ وٲلۍ تمام حاجات کر روا۔ آمین۔ خداے قسم چھُ مشکل کشا علی مرتضیٰ علیہ الصلوۃ والسلام سٲنۍ دینی دنیاوی مشکلات کر آسان۔ آمین۔ خداے قسم چھُ باب المراد جناب حضرت عباس علیہ الصلوۃ والسلام سٲنۍ دینی دنیاوی حاجات کر روا۔ آمین۔ خداے قسم چھُ شبابی جناب علی اکبر علیہ الصلوۃ والسلام سٕنٛز، ییٚمہِ قومٕکۍ، ییٚمہِ گامٕکۍ، ییٚمہِ مجلسٕکۍ جوان رٔچھِکھ از ہر بلا۔ آمین۔ خداے قسم چھُ امام حسین علی البیمار علی ابن الحسین۔ بیٚیہِ چھِ قسم انتظار بیمار فاطمہ سلام اللہ علیہا۔ بیٚیہِ چھِ قسم پہلو شکستہ جناب زہرا سلام اللہ علیہا۔ یتھ پہلوی مبارکس وُنہِ انگ اوس نہٕ آمُت، سۄے للوان للوان کربلا۔ خداے تمہِ پہلوی مبارکُک چھُ قسم، یِم شہر گام بٮ۪مار، ہسپتالس بٮ۪مار، زیر علاج بٮ۪مار، لا علاج بٮ۪مار، یتھ علاقس منٛز بٮ۪مار، یتھ گامس منٛز بٮ۪مار، یتھ مجلس منٛز بٮ۪مار، یِمو بٮ۪مار دارو التماس۔ خدایا، قسم چھے لوٗسمٕژ جناب زینب سلام اللہ، مرگن ژٔٹمٕژ زینب سلام اللہ۔ کُنہِ مریض بیمارن کر ییٚمہِ آن مےٚ سان شفایہِ کلی عطا۔ آمین۔ پانہٕ کر شفایہِ کلی عطا۔ آمین۔ صاحبانِ کارن کر کارس برکت۔ آمین۔ صاحبانِ تجارت کر تجارتس برکت۔ آمین۔ برکات زمین آسمان کر روزی۔ آمین۔ سالُک فصل کامل کر عطا۔ آمین۔ زیارت 14 معصومین کر روزی۔ آمین۔ حج بیت اللہ کر روزی۔ آمین۔ کر بابا قیان ابی عبداللہ الحسین علیہ السلام محشور۔ آمین۔ خداے قسم چھی بازوی مقدس جناب عباس علیہ السلام بے روزگارن کر حلال روزی عطا۔ آمین۔ طالب علمن کر علمک بہار عطا۔ آمین۔ بے اولادن کر اولاد صالح عطا۔ آمین۔ خداے اموات حاضرین کرُکھ داخل جنت۔ آمین۔ ییٚمہِ گامٕکۍ تمام ارواح کرُکھ داخل جنت۔ آمین۔ یِمن نہٕ کانٛہہ فاتحہ کُل چھُ پتھ کوٚرمُت خداے، تِم تہِ کرُکھ غریق بحر رحمت۔ آمین۔ یس سٕنٛدِس یادس منٛز أسۍ سمیمٕتۍ، ییٚمِس چہلِم چھُ از خداے، یہِ کرُن باقی زان جناب زینب کبریٰ سلام محشور۔ آمین۔ خداے قسم چھی بازوی مقدس جناب عباس علیہ السلام، آقا صاحبان مرحومان، مولوی صاحبان مرحومان، بیٚیہِ تِم یِمن نہٕ کانٛہہ فاتحہ کُل چھُ روٗدمُت پتھ کُن، خدایا میون مول ہٮ۪تھ کرُکھ ساکن در اعلیٰ علیین۔ آمین۔ قبر تِہنٛز کر پُرنوٗر۔ آمین۔ روح تِہنٛد کر پننہِ نام اکرام سۭتۍ مسرور۔ آمین۔ خداے قسم چھے ردائی جناب زینب سلام اللہ علیہا، بازوی مقدس جناب عباس علیہ الصلوۃ والسلام، رہبر معظم سید علی خامنہ ای، سید علی سیستانی کر روز بروز بپاس حضرت عباس علیہ السلام عزت تہٕ آبرو عطا۔ آمین۔ کامیابی تہٕ کامرانی عطا۔ آمین۔ دشمن کرُکھ نیست نابود۔ یا اللہ۔ امریکہ تہٕ اسرائیل کرُن نیست نابود۔ یا اللہ۔ داعش کرُن نیست نابود۔ یا اللہ۔ ییٚمہِ قومٕکۍ دشمن کرُکھ نیست نابود۔ یا اللہ۔ حسینیتٕکۍ دشمن کرُکھ نیست نابود۔ یا اللہ۔ امام زمان علیہ السلام سٕنٛز قدم بوسی کرُن نصیب۔ آمین۔ ولی امام زمان عجل اللہ فرجہ الشریف بآواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ لیکھان سُے شاید اللہ۔ تَلہٕ حض ؤنِو یہِ اَتھٕ وول۔ تَس پیرس عصا۔ قوت بازو زورا کمرُک زور۔ کریایہِ نایبی موسیٰ ہس دم سا۔ بوزان۔ ہارونان۔ کٔر شبِ ہجرت جان فشانی، جان بازن شہان جان۔ شبِ ہجرت کہِ دۄہ، ییٚمہِ ساتہٕ بستر رسول صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ شۄنٛگ آغا علی مرتضیٰ علیہ الصلوۃ والسلام۔ صبحس کوٚر عرض اصحابو، یا مولا، کیُتھ آرام آو بستر رسول صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ؟ آغا علی مرتضیٰ علیہ السلامن فرمو، ینہٕ پٮ۪ٹھ ماجہِ تھنہٕ پیوٚمُت چھُس، گۄڈٕنِچ لٹہِ چھُ مےٚ آرام۔ فرمونس آن تأمینی بمنزلۃ ہارون من موسیٰ۔ صلوات۔ شوبان بادشاہس وزیرا دستورا دستور۔ صلوات۔ کلیم اللہ کُلہِ نِشاے بوزان بوزان، کلیم اللہ کُلہِ نِشاے کتھ بوزان۔ حضرتان صلی اللہ علیہ وآلہ وسلم، حضرتان عرش شاہ سٕنٛزِ زیوِ بوزان۔ صلوات۔ اللهم صل على محمد وآل محمد۔ خدا کٔرِن بپاش جناب زہرا تُہُنٛد خانہ آباد۔ آمین۔ بوٗزتو موسیٰ ہس من سلویٰ، موسیٰ۔ جناب حضرت شاہ۔ لیکھان کانٛہہ بان حضرت موسیٰ تہِ اوس۔ وۄنۍ ووٚن دوٚپمو وضوٗ یہِ ثعبان۔ سپنِہس ییٚلہِ اساس۔ اَمہِ ساتہٕ اوس لرزان حضرت موسیٰ علیٰ نبینا علیہ السلام۔ سپنِہس ییٚلہِ اساس ثعبان، ییٚلہِ تٔمۍ سٕنٛزِ لورِ اوس بنان اژدہا۔ اما سون مولا جناب علی مرتضیٰ علیہ الصلوۃ والسلام۔ اما سٲری ؤنۍزیو، اما شاہ حیدر پننہِ دِلا وارے اجدر تہِ مارے۔ اما شاہ حیدر پننہِ دِلا چھِ لیکھان، بوٗزُم زِ طوٗر پٮ۪ٹھٕ، بوٗزُم زِ طوٗر پٮ۪ٹھٕ ظٲہِرو یُس نوٗر تجلی سپُد۔ مۄیہِ بوٗزُم زِ طوٗر پٮ۪ٹھٕ، بوٗزُم زِ یُس نوٗر تجلی سپُد۔ صلوات تھاوان۔ مۄیہِ بو دٔزِتھ پیٚیہِ ستتھ زٔنۍ، دٔزِتھ پیٚیہِ ستتھ زٔنۍ۔ باہریو موسیٰ تہِ وُچھنس۔ صل على محمد۔ بس جناب زہرا لوگ نماز۔ کٔرزِ کیٛاہ یِمن سِرن فِکر کلام واتہِ نَے کلام۔ چھُ حاضر مجلس ووٚنمو آز۔ سُہ اوس شاہ سٕنٛدِ پرتوا نوٗرو۔ بیٚیہِ وَنو موضوع، ہاے لٔگۍ وۄنۍ میٛانہِ قبر فِدا۔ سُہ ہاے گمن میں۔ وۄنۍ کوٚت کوٚت واتہِ آگ میانیو؟ سُہ اوس دربارِ شاہ زینبن پردُک نوٗرو۔ چھُ حاضر مجلس۔ سُہ اوس علی اصغر ناحق خوٗن نوٗرو۔ سُہ اوس کوفہٕ مسجدِ ہُنٛد۔ ہاے، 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 ہاے۔ امام حسینِ خوٗنُک نوٗرو۔ کیٛاہ وَنان صاحبِ کلام؟ وۄنۍ گوٚو وَدُن لایق گوم نا آگ میانیو۔ سُہ اوس، دَپان وٕچھ کَپٲرۍ یہِ وَدَن وول۔ حضرت عباس نٮ۪ن کُلٮ۪ن ہُنٛد۔ ہاے، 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 ہاے۔ کیٛاہ وَدان زینب سلام۔ ودنا آگ دٲدِس رس رس مُقام چھُم نہٕ کانٛہہ مُقام۔ ودنا آگ دٲدِس رس رس، اما چھُم نہٕ کانٛہہ مُقام۔ فاطمہ زہرا سٕنٛدِ پہلویہِ مبارک۔ ہاے ہاے، ہاے ہاے۔ تیٚلہِ ؤنِو یہِ کٔر جناب؟ جناب زینب۔ یِتھ پٲٹھۍ ودان۔ دپان سٲری آیہِ۔ امام حسن تہِ سۭتۍ، امام حسین تہِ فاطمہ زہرا سۭتۍ۔ ییٚلہِ گرٕ واژ، کٲنٛسہِ نہٕ شُریو منٛزٕ۔ ووٚنُن جناب زینبن، دٮ۪دۍ، ژٕ کۭتِس کالس ٲسٕکھ اتھ دربارس منٛز استاد؟ دوٚپنس، اگر پوٗرٕ سٲری ونہن، ژٕ گٔژھ۔ دوٚپنس، کیٛازِ؟ دوٚپنس، بہٕ روٗزُس 6 گٲنٛٹن، مگر ژٕ روزکھ اتھ دربارس منٛز 72 گٲنٛٹن۔ ہاے ہاے، ہاے ہاے، ہاے ہاے۔ بس۔ شامُک ظُلُم پھِران چھُم گژھان مندِ نیان۔ شامُک ظُلُم پھِران چھُم گژھان مندِ نیان۔ جناب زینب سۭتۍ گژھِ بے قرار۔ شامُک ظُلُم پھِران چھُم گژھان مندِ نیان۔ شامُک ظُلُم پھِران چھُم گژھان مندِ نیان۔ جوانن کر اکہِ لٹہِ آرو۔ حضرت عباس علیہ السلام سُنٛد ناو روزان استاد جناب زینبس سۭتۍ۔ کیٛاہ ووٚن جناب زینبن؟ محبو ٹکرو۔ ہاے، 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 ہاے۔ دربار شاہ زینب۔ ذاکر صٲب، ذاکر صٲب۔ شامن کربلا مشوم دکرو بازر شام۔ ہاے ہاے۔ در جلو ڈکرو جناب سکینہ لۄکچاوان۔ وَن بیٚیہِ، وَن بیٚیہِ، وَن بیٚیہِ۔ ہاے علی اکبر، تھٲیِو پننِس سایس۔ درد وو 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 وو، مےٚ کتہِ تنہا حال آسُم مالیو۔ کٔرِو وَلہٕ جناب زینب سۭتۍ۔ شامٕکۍ سال زینب۔ علی اکبر۔ کس کس پیوٚو مالِنۍ یاد جناب زینب؟ کس کس پیوٚو یاد مالِنۍ؟ ڈُکرو حضرت عباس اے، ذاکر صٲب، ذاکر صٲب، اَکہِ لَٹہِ۔ ڈُکرو شامٕکۍ سال۔ پتھر بِہِو۔ یا ژتجی چھُ۔ شامٕکۍ سال۔ پتھر بِہِو۔ کر ڈُکرو۔ حضرت عباس سٕنٛدۍ مال۔ ہاے ہاے، ہاے ہاے، ہاے ہاے، ہاے ہاے۔ ہاے خدا، جزا دِنو فاطمہ۔ وٕنکیٚس تہِ مسافر۔ مےٚ کتہِ شامٕکۍ در دیوار مشان مالِنیو۔ ابن زیاد دربار۔ شامٕکۍ دربار۔ پتھر بِہِو بس۔ یہِ کرٛیکھ وَن تہٕ بیٚیہِ وَن اَکھ کَتھ بس۔ کیٛازِ ماجد صٲب تہِ آو بس۔ مےٚ کتہِ شام مَش عباس بایو۔ ہاے، ہاے، ہاے۔ زندان شام زینب۔ خداے قسم چھےٚ یِہوٚے مرگن ژٔٹمٕژ جناب زینب۔ ییٚتھۍ ؤریَس منٛز کر تہٕ یَتھ جماعتس۔ راتس یتھ گامس مےٚ ییٚمہِ سارِ زویہِ دِل آسہِ، جناب زینب سلام اللہ سٕنٛز زیارت نصیب۔ آمین۔ گوٚبُر دۄکھن۔ آیہِ تٔتھۍ کُلِس تل نوٗرِ زہرا اَتھٕ۔ پایہ مارٕ کُلِس أنٛدۍ۔ مگر کر یِوان زینب؟ یہِ ظالمن ہٕنٛز اتھ کُلِس بۄنہٕ کنہِ جناب زینب سلام اللہ۔ تیٚلہِ وَنان یہِ جناب زینب سۭتۍ کرو زیارت امام حسین سرٕچ۔ پایہ مارٕ کُلِس۔ پایہ مارٕ کُلِس۔